ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، نوٚو سبق چھُ کٲشرِ کِتابہِ ہُنٛد شیٚمہِ جمٲژ باپتھ۔ سبقُک ناو چھُ آٹُک پاٹُک۔ یہِ چھُ اکھ ڈرامہ اکھ۔ ییٚلہِ أسۍ ادبس پٮ۪ٹھ نظر تراوان چھُ، زٕ حصہٕ چھِ ادبس، نثر تہٕ نظم۔ یعنی نثر تہٕ شٲعری۔ نثرس منٛز چھِ یِوان مضموٗن چھِ یِوان، عام سبق چھِ یِوان، ایسے چھِ یِوان، ڈرامہ چھُ یِوان، افسانہٕ چھُ یِوان، واریاہ چیٖز چھِ یِوان۔ تہٕ اَمہِ تہٕ یُس یہِ نثر آسان چھُ، یہِ گرٛیمرُک محتاج آسان، یَتھ منٛز جملہٕ چھِ باضٲبطہٕ، یَتھ منٛز وقفہٕ چھِ یِوان۔ دوٚیِم چھےٚ شٲعری۔ شٲعری چھےٚ تہِ پَنُن حصہٕ، تَتھ تہِ چھِ واریاہ حصہٕ آسان، نظم چھِ، غزل چھِ، باقٕے چیٖز چھِ۔ خٲر، یہِ چھُ وۄنۍ زیوٗٹھ موضوٗع۔ بہٕ یُس سبق وٕنکیٚنَس چھُس پَران، یہِ چھُ ڈرامہ، یہِ تہِ چھُ نثرُک اَکھ حصہٕ اَکھ۔ بہٕ پَرٕ أزیُک سبق۔ سُلطان چھُ چارپایہِ پٮ۪ٹھ دادِ سۭتۍ چھُ چرٛنٛگ دٕنان، موج چھَس کَلَس گَرا پھَش دِوان، گَرا نَرٮ۪ن۔ تَس چھُ اوٚش وَسان۔ سُلطان، وَدان وَدان، واے موجی، واے۔ موج، موج ہا لٔجی بَلایہِ۔ ژٕ ما دِ نَرِ زنٛگہٕ دٲرۍ دٲرۍ، یِمَن ہا کٔری دَگ۔ سُلطان، واے موجی، یٔڈ ہَے چھُم سخ دود، موٗدُس ہَے۔ موج، بَلایہِ لَگَے، وۄنۍ گژھی فرق۔ ابا جان گوٚوُے ڈاکٹرس، ہنا کر صبر۔ چھُ ڈرامہ۔ دود کیٛازِ چھُ اِنسانَس کران؟ اَتھ منٛز چھِ نصیحت۔ سُلطان چھُ بَچہٕ، یہِ چھُ دادِ سۭتۍ، یہِ کران چھِ عام تہِ، أسۍ ییٚلہِ دود کران چھِ، اللہ تعالیٰ کٔرِنۍ رحم، یہِ چھُ زِندگی ہُنٛد حصہٕ۔ دود کران اِنسان چھُ تَمہِ ساتہٕ کانٛہہ سہارٕ آسان، خاص کر بَچَس، أمِس چھُ اَمہِ ساتہٕ گۄڈٕنیتھٕے یُس ہمدرد آسان چھُ، موج آسان۔ موج چھِ أمِس یِوان، اگر موج بٮ۪مار تہِ آسہِ، یہِ چھِ أمِس وَنان، بَلایہِ لَگَے، زُو وَندَے، مدارٕ کران، پَرواے چھُنہٕ کینٛہہ تہِ، ژےٚ گژھی فرق۔ اگر أمِس دود زیادٕ تہِ آسہِ، موج آسہِ پانہٕ تہِ بٮ۪مار، مگر یہِ چھِ أمِس برونٛہہ کُن واتان، یہِ چھِ أمِس دِلاسہٕ مدارٕ دِوان، یہِ چھِ دٲدِس منٛز تسلا دِوان۔ کہِ حُکُم تہِ چھُ اَسہِ، بٮ۪مارَس ٲسِو خبرِ گژھان، مگر یہِ چھُ گۄڈٕنیتھٕے یُس موج آسان چھِ، یہِ چھِ پَنٕنۍ اِزا سایڈَس کُن ترٛٲوِتھ، مٔشرٲوِتھ پَتہٕ أمِس بَچَس پٮ۪ٹھ پَتہٕ شفقت ورتاوان، أمِس دِلاسہٕ مدارٕ دِوان، دادِ سۭتۍ کیٛاہ چھُ اِنسان کران، تٔمِس یہِ مدارٕ دِوان کہِ مول گٔے ژےٚ ڈاکٹرَن۔ یعنی یِمَے زٕ چیٖز چھِ آسان اِنسانَس ہمدرد۔ یِہِنٛدۍ چھِ واریاہ حق، یِم حق ادا پَزَن کَرٕنۍ۔ تہٕ یہِ اوس أزیُک سبق۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ گَرِ توجہ۔ وَسَلام۔